औज़ुबिल्लाहिमिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम अस्सलाम वालेकुम। मेरे बच्चों, आज हमारा क्लास जो है वो 8th क्लास का 8th जमात 8वीं जमात। तो हमारा सब्जेक्ट है वो कश्मीरी है और हमारा जो अनवान है हम जो पढ़ रहे हैं ऑलरेडी अनपोश तिलील वनपोश, यानी ये सबक पढ़ा उस किताब में लेसन पेज नंबर 28 आज लास्ट फेरा पढ़ तो करो किताब पेज नंबर 28 पे तो पढ़ो थो ध्यान कित पे पढ़ो। फसल बावन खतर गछि आब हवा ति वायुन आसुन। कुल रुद वालस मज ति मदद करान, हवा साफ करान तो माहौल डंज थावान। अवै हजरत शेखुल आलम रहमतुल्लाह सुंद दोप जरी साइंसुक अहम नुक्त अगर वन मोकलन पैदावार ति बविन। अगर सारी कुल चटन इन इंसान हेकन न जिंद रूजित, तिकेज कुल सब्ज पनवथन हंदी जरिए कार्बन डाइऑक्साइड पानस अंदर शपरावान तो ऑक्सीजन वापस त्रावान। इंसान तो बेयि वारियाह ज़ू ऑक्सीजन गैस जिंद। अख सब्ज पनवथर अख थदि पाई नोजुक लेबॉर्टरी यम ऑक्सीजन पैदा करान। लास्ट पेरा असि पजन न कुल चटन, अगर अख कुल चटो 10 कुल गसो रुवन। वन अगर मोकलन सेक्युल कड़ अंद वंद वाश माहौल डली पैदावार बढ़ न ओलूदगी हुई तो जमीन हुसन रावी। असि पज वनन रच करन तिकेजी येल वन तेल अन। पढ़ान लेसन सबक नंबर 6 तुम किताब हूँ पेज नंबर 26 पे 28 तान अनपोश तेलील वनपोश। अत मज पूर कि जंगल कत्या जरूरी इंसान सद खतर। अगर जंगल हेक आसन न कि तेल हेक अन वनान यानी खेन चेन खुराक इंसान सुन हेक पूर सपदित कि तिकेज अत सत ताल्लुक। अगर ये जंगल आसान और तेल फसल ति असल पे वपदान तो फसलस कह नुकसान वातान। तिकेज रूद यह जंगलों सत और वक्त वक्त पेवान रोजान। तो बे एक फिर पढ़ बे पैराग्राफ लास्ट पैराग्राफ यह पेज नंबर 28 पे तो तुम थो ख्याल बे फसल बावन खतर गछि आब हवा ति वायुन आसुन। दपान कि इस फसल ववान अत खतर गछि आब हवा आसुन वायुन क्या न गछि ज्यादा अगर रोद लोगुन तो फसल बवि ठीक कि अगर ताफे कोर ज्यादा यानी रूद पे कि तेल फसल बयत कि वपदित कि। इसलिए गछि अत फसल आसुन रूद और तापस सत मन रूदन ते आसन तो हवा आब हवा गछि ठीक आसुन तो युस क्या अत असल पे फसली वपदन। कुल रूद वनिस मज ते मदद करान, रूद वालनस मज ते मदद करान। क्या कुल रूद वालनस मज ते मदद करान, हवा साफ करान तो हवा साफ करान तो माहौल डंज थावान तो माहौल रोजान तेली डंज। ये कुल हवास करान साफ और रूद वालनस मज मदद करान। अवै हजरत शेखुल आलम सुंद दोप शेख आलम रहमतुल्लाह वोनमुत जरी साइंसुक अहम नुक्त यानी अगर वन मोकलन पैदावार बवि। अगर सारी कुलन चटन जंगल मोकलन तो कुल रोजन कि तेल हेक पैदावार ति बयत कि। अगर सारी कुल चटन इन इंसान हेकन न जिंद रूजित
تِکیازِ اگر سٲری کُلٮ۪ن ژَٹنہٕ کُلۍ گژھن ختم تہٕ اِنسان سُنٛد دارمدار چھُنہٕ کُلٮ۪ن پٮ۪ٹھ تہٕ اِنسان تہِ ہٮ۪کَن نہٕ زِندٕ روٗزِتھ کینٛہہ تِکیازِ کُلۍ چھِ سبٕز پن ؤتھرَن ہٕنٛدِ ذٔریعہٕ کاربن ڈاے آکسایڈ پانَس أنٛدرٕ شَپراوان تہٕ آکسیجن واپس ترٛاوان کہِ یُس اِنسان یعنی آکسیجن چٮ۪وان چھِ یہِ چھُ یِمنٕے کُلی مہیا کران یعنی اکھ کُل چھِ أکِس دۄہس کران 11 کُلیُک غذا یعنی یِم آکسیجن تیار تہٕ یِم کُلۍ چھِ آکسیجن کران تیار تہٕ یہِ آکسیجن چھِ اِنسانَس خٲطرٕ ضروٗری اَمہِ ورٲے ہیٚکہِ اِنسان زِندٕ روٗزِتھ کِہیٖنۍ تِکیازِ اگر کُلۍ چھِ سبٕز یِہٕنٛدۍ یِم سبٕز پن ؤتھٕر چھِ یہِ چھِ اکھ اَمہِ کہِ ذٔریعہٕ چھِ یِم کاربن ڈاے آکسایڈ پانَس أنٛدرٕ شَپراوان تہٕ آکسیجن چھِ واپس ترٛاوان تہٕ اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیجن گیس سۭتۍ زِندٕ تہٕ یِم تہِ زُو زٲژ چھِ اِنسان چھِ باقٕے زُو جاندار چھِ یِم چھِ یِہے آکسیجن گیس چٮ۪وان تہٕ یِم چھِ اَمہِ سۭتۍ زِندٕ روٗزِتھ اکھ سبٕز پن ؤتھٕر چھِ اکھ تھدِ پایِچ نوزٕک لیبارٹری یِم تہِ پن ؤتھٕر چھِ کُلِس انٛدر تہٕ یِم چھِ اکھ لیبارٹری ہٕنٛز کٲم کران یِم چھِ آکسیجن پٲدٕ کران تِکیازِ یِم چھِ آکسیجن پٲدٕ کران اِنسان سٕنٛدِ خٲطرٕ تہٕ بیٚیہِ زُو زٲژن خٲطرٕ اَسہِ پَزن نہٕ کُلۍ ژَٹٕنۍ تہٕ اِسلیے پَزن نہٕ اَسہِ کُلۍ ژَٹٕنۍ کینٛہہ اگر اکھ کُل ژَٹو 10 کُلۍ گژھو رُوٕنۍ تہٕ اگر اکھ اِنسان اکھ کُلۍ تہِ کُل اکھ یی ژَٹنہٕ مگر 10 گژھن یِنۍ نَیہِ سۄ رُوٕنۍ وَن اگر مۄکلن سیٚکُل کَڑِ وَنٛدٕ واش اگر وَن گژھن ختم جنگل گژھن ختم تہٕ سیٚکھ نیرِ نٮ۪بر تہٕ ماحول ڈَلہِ تہٕ پٲداوار بَڑِ نہٕ تہٕ پٲداوار ہیٚکہِ نہٕ ٹھیٖک پٲٹھۍ بٔڑِتھ کینٛہہ اولوٗگی ہُرِ تہٕ زٔمیٖنُک حُسن راوِ تہٕ اولوٗگی گژھِ زیادٕ یعنی ہوا گژھِ ناصاف یعنی آکسیجن گژھِ ناصاف تہٕ اولوٗگی گژھِ یہِ آب یہِ گژھِ ختم تہٕ اَسہِ پَزن وَن رٲچھ کَرٕنۍ تِکیازِ ییٚلہِ وَن چھِ تیٚلہِ چھِ کہِ اِسلیے پَزن اَسہِ جنٛگلن رٲچھ کَرٕنۍ تہٕ اگر ہسا جنٛگل اَسہِ ییٚلہِ جنٛگل چھِ تیٚلے ہیٚکہِ سون خُراک تہِ مٲفِر مقدارَس منٛز ٲسِتھ اِسلیے چھِ جنٛگلن ہٕنٛز واریاہ اَسہِ رٲچھ کَرٕنۍ جنٛگل چھِ سانہِ خٲطرٕ واریاہ ضروٗری یِم چھِ سانہِ زندگی ہِنٛدِ خٲطرٕ ضروٗری تہٕ اور اَسہِ چھِ آکسیجن تہِ چھِ اَسہِ أسۍ کھٮ۪وان چھِ یہِ چھِ یِمے کُلٮ۪س یہِ چھِ اَسہِ حٲصِل سَپدان وۄنۍ چھِ کینٛہہ سوال یِم تۄہہِ یِمن منٛز درٛاے اَسہِ سوال نمبر 3 یُس چھُ کِتابہِ کُن تھٲیِو تُہۍ دھیان 2 سوال چھِ کٔرمٕتۍ تَمہِ برونٛہہ اَسہِ 2 پیراگرافن منٛز تہٕ 3 چھُ پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تاپ رُڈٕ گژھنہٕ نِش بچاونہٕ باپتھ کیٛاہ پَزِ کَرُن یہِ چھُ اَسہِ پٔتمِس پیراگرافس منٛز پوٚرمُت کہِ تھٲیِو بورڈَس کُن خیال تُہۍ یِتھ پٲٹھۍ تھٲیِو تُہۍ وٕچھِو تُہۍ پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تاپ رُڈٕ گژھنہٕ نِش بچاونہٕ باپتھ کیٛاہ پَزِ کَرُن تہٕ اَمہِ خٲطرٕ کیٛاہ چیٖز پَزِ اَسہِ کَرُن یُس اَسہِ زٔمیٖنُک پیٚٹھِم تاپ چھُ یَتھ ہَتہٕ بٔدی ؤری چھِ لگان تیار گژھنَس اور پَتہٕ چھِ فصٕل اَتھ وۄپدان اَمہِ پٮ۪ٹھٕ یہِ بچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن پٲداوار دِنہٕ والہِ زٔمیٖنُک پیٚٹھِم تاپ رُڈٕ گژھنہٕ نِش بچاونہٕ خٲطرٕ پَزن اَسہِ کُلۍ رُوٕنۍ اَمہِ خٲطرٕ پَزن اَسہِ زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوٕنۍ کُلۍ لاگٕنۍ تِکیازِ یِمے بچاوَن اَتھ پیٚٹھمِس تاہَس یِم دِنہٕ اَتھ رٕڑ گژھنہٕ کینٛہہ اگر زٔمیٖن وَسوُن آسہِ اَتھ پَزن کیٛاہ بیٹ تہٕ اگر زٔمیٖن کُنہِ جایہِ کیٛاہ یَلہٕ نیٖرِتھ آسہِ گوٚمُت یا وَسوُن آسہِ تہٕ اَتھ پَزِ اَسہِ کیٛاہ یعنی بَنٛڈٕ دِنۍ اَتھ پَزن بیرٕ بَناونہِ اَتھ پَزن بٔٹھۍ دِنۍ تِکیازِ یہِ تہٕ اَتھ آبَس نیی چھٔلِتھ کینٛہہ یِتھَے پٲٹھۍ چھُ بیٛاکھ سوال تۄہہِ 2 سوال کِتابہِ اَنٛدر تُہٕنٛدِ پیج نمبر 29 پٮ۪ٹھ چھُ وَن کِتھ کٔنۍ چھُ سہلابُک زور کم کرنَس منٛز مدد کران تہٕ یِم جنٛگل یِم چھِ یِم کِتھ کٔنۍ چھِ یہِ سہلابُک زور کم کرنَس منٛز مدد کران یہِ پوٚر تہِ اَسہِ وٕنۍ تہٕ یہِ وَنَن ہٕنٛدۍ گٔنۍ تہٕ باڑٕ کُلۍ چھِ روٗد شِرپان یہِ چھِ اَسہِ پوٚرمُت اَسہِ یعنی یِم ہسا یِم جنٛگلن منٛز چھِ تِم بٔڑۍ بٔڑۍ کُلۍ یِمن کیٛاہ واریاہ چھَچہِ چھِ آسان اور بیٚیہِ چھِ آسان یعنی موٗل چھِ تِمن آسان واریاہ تہٕ تِم چھِ روٗد شِرپان پانَس پٮ۪ٹھ یِم چھِ روٗد رَٹان پانَس پٮ۪ٹھ رَٹان تہٕ وارٕ وارٕ چھِ تَمہِ پَتہٕ چھِ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ ترٛاوان تیٚلہِ کیٛاہ ووٚن اَسہِ وَنَن ہٕنٛدۍ گٔنۍ تہٕ باڑٕ کُلۍ چھِ روٗد شرٛٲنۍ پانَس پٮ۪ٹھ رَٹان یہِ چھِ واریاہ روٗد پیٚوان چھِ زوردار روٗد پیٚوان سُہ چھِ تِم پانَس پٮ۪ٹھ رَٹان تہٕ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ ترٛاوان تہٕ تَمہِ پَتہٕ چھِ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ وَسان یہِ روٗد زٔمیٖنَس پٮ۪ٹھ ؤسِتھ چھُ اَتھ روٗدَس یِمن کُلٮ۪ن ہٕنٛدۍ موٗل وارٕ وارٕ پَکنہٕ خٲطرٕ مجبوٗر کران تہٕ اَمہِ پَتہٕ ییٚلہِ یِم کُلٮ۪ن ہٕنٛدۍ موٗل چھِ یِم چھِ اَتھ رَٹان زِ پَتہٕ چھِ یِم کران اَتھ روٗدَس
वार वार पत्ती पकान वसान पासलिस कुन तो अमि सो ये रुदवनी जमीनस मज शपान रुदवन यह जमीनस मज शपान तिक जस्त वसान कि तेज वसान कि यम सैलाबो जोर कम गसान अमि सैलाब हेकान पत् खसित कि यह कुल यह मूल अत सैलाब रुकानस मज मदद करान तो अमि पत् इंशाल्लाह करो बेकिस क्लास मज ब्रो तो आज गो युत तो अमि पत् करो बे क्वेश्चन सवाल जोर कर इंशाल्लाह करो बेकिस क्लास मज तो थो ध्यान तो ओतन करो तुम यह पढ़ो तुम घर बिहित तुम करो सवाल तो याद ठीक पे तो ये थो ख्याल पे एक पढ़ो सवाल ख्याल पैदावार दिन वाले जमीनों पे रुट गसन निश बचाने बापत क्या पज कर लिखित तुम जवाब थो लिखित तो याद करो पैदावार दिन वाले जमीनों पे रुट गसन निश बचाने खतर पजन अस कुल रवन अगर जमीनस वसवन अत पजन बेर तो बह दिन तो बंड दिन पत् ब्या सवाल वन कित सैलाब जोर कम करनस मज मदद करान कित सैलाब बचाने मदद कर वन हंद गन तो बड़ावदार कुल रूद शान पानस पे रटान तो वार वार तम पे जमीनस पे त्रावान अम पे जमीनस पे आस्त पकान जमीनस पे वसित अत रूदस कुलन हंद मूल वार वार पकन खतर मजबूर करान पे मूल रूद पकान तो अमि रुदवनी जमीनस मज क्या शपान दूध ज्यादा गसान कि पे जमीन पे यम सैलाब जोर कम गसान इंशाल्लाह करो बेकिस क्लास में बाकी